تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ تَتھ کھوژنُک حق چھُ۔ ولا تموتن، بیٚیہِ گژھیو نہٕ تۄہہِ موت یِنۍ، الا، مگر اَتھ حالتَس منٛز، وانتم مسلمون، تُہۍ گٔژھِو خۄدایَس سٕنٛدِس کُنرِس پٮ۪ٹھ ایٖمان تھاوَن وٲلۍ تہٕ تَس مانَن وٲلۍ آسٕنۍ، موحدون۔ واعتصموا، تمسکوا، بیٚیہِ رٔٹِو، تھپھ کٔرِو مضبوٗطی سان، بحبل اللہ، ای دینہ، بیٚیہِ کٔرِو تُہۍ تھپھ خۄداے سٕنٛدِس دیٖنَس مضبوٗطی سان۔ کیٛاہ کٔرِو؟ جمیعا، سٲری۔ ولا تفرقوا بعد الاسلام، بیٚیہِ مسا تفرقہٕ مہ تُلِو کینٛہہ، تفرقہٕ تہٕ انتشار مسا تُلِو کینٛہہ تہِ اسلام پتہٕ۔ واذکروا، بیٚیہِ کٔرِو تُہۍ یاد، نعمت اللہ، خۄداے سٕنٛدِس انعامس، خۄداے سٕنٛز مہربٲنی کٔرِو تُہۍ یاد۔ علیکم، یُس تۄہہِ پٮ۪ٹھ گوٚو، یا معشر الاوس والخزرج، یہِ اوس اوس تہٕ خزرج زٕ قبیٖلہٕ ٲسۍ، یِمن پٮ۪ٹھ ٲس خۄدایَن مہربٲنی کٔرمٕژ، یِم ٲسۍ اسلام برونٛٹھ اَکہِ أکۍ سٕنٛدِس رَتہِ تہٕ مازَس زاگان۔ مگر ییٚلہِ اسلام آو، أمۍ بنیٛاے بٲے بٲے۔ اذ کنتم قبل الاسلام، ییٚلہِ ٲسِو تُہۍ اسلام برونٛٹھ، اعداء، دشمن، فالف، جمع، رلٲے خۄدایَن، فالف، رلٲے خۄدایَن، بین قلوبکم، تُہنٛدۍ دِل، بالاسلام، اسلام کہِ ذٔریعہٕ، فاصبحتم، صرتم، اتی بنیٲیِو تُہۍ، فاصبحتم بنعمتہ اخوانا، اتی بنیٲیِو تُہۍ خۄدایہِ سٕنٛدِ نعمت سۭتۍ بٲے بٲے، فی الدین والولایۃ، یعنی دیٖنَس منٛز، بیٚیہِ پانہٕ ؤنۍ دوستان تہٕ دھرمہٕ سُنٛچَس منٛز۔ وکنتم علی شفا حفرۃ من النار، تُہۍ ٲسِو جہنمہٕ کِس بٔٹھِس پٮ۪ٹھ، تُہۍ ٲسِو جہنمہٕ کِس بٔٹھِس پٮ۪ٹھ، حفرۃ من النار، لیس بینکم وبین الوقوع فیہا الا ان تموت۔ اوس نہٕ کانٛہہ تہِ تٲر، تٲر ٲس نہٕ تۄہہِ تَتھ منٛز گژھنَس، صرف ییٖژٕے ییٖژ کہِ تُہۍ گٔژھِو مَرٕنۍ، تُہۍ گٔژھِو